اگر کٲشُر آسہِ ہے، پتہٕ ییہس وننہٕ، دُعا گژھِ قبوٗل، یہِ کیٛاہ منٛگہِ ہے؟ تۄہہِ چھو پانس پتہ۔ بہٕ کرٕ نہٕ وۄنۍ زیادٕ وضاحت۔ ییٚلہِ یِمن وننہٕ آو، از ہا کٔرِو ضروٗر دُعا قبوٗل پروردگار، دوٚپُکھ، آب حض میلہِ انشاءاللہ، مگر سانہِ مغفرتہٕ خٲطرٕ کٔرِو دُعا در دربارِ حضرت اللہ۔ وۄنۍ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو یِہُنٛد یہِ گُفتار بوٗز، یِہُنٛد یہِ کردار لوٚب، رسول اللہ صلی اللہ علیہ وسلم تہِ کوٗتاہ گوٚو یِمن اَمہِ ساتہٕ مہربان۔ اللهم اغفر للأنصار۔ یاد تھٲیِو، اللهم اغفر للأنصار۔ پروردگار، انصاری مسلمانن کر مغفرت، ولأبناء الأنصار، یِمنٕے یوت نہٕ کینٛہہ، یِہنٛدٮ۪ن اولادن تہِ کر مغفرت، ولأبناء أبناء الأنصار، یِہنٛدٮ۪ن اولادن ہٕنٛدٮ۪ن اولادن تہِ کٔرزِ مغفرت۔